دیدی۔ السلام علیکم۔ وعلیکم السلام۔ دیدی، ژٕ کۭژٕ ؤرِش چھکھ وٕنکس؟ بہٕ چھسے 120 ؤرِش۔ 120 ؤرِش۔ آ۔ اچھا، دیدی ونان، ژےٚ چھُے اوسمُت یہِ، یُس وہاب صٲب چھُنا، وہاب صٲب کھار۔ اچھا۔ سُہ چھُے ژےٚ رِشتہٕ دار اوسمُت کیٛاہ تام۔ صحیح حظ، وٕنکیٚس یہِ ژٕ مےٚ سۭتۍ تور، ژٕ وٕچھ تَتہِ کیُتھ خٲطِر واتی ژےٚ۔ اچھا۔ وٕنکیٚس یہِ 10 نفر ہٮ۪تھ۔ ٹھیٖک۔ ژٕ وٕچھ تَتہِ کیُتھ خٲطِر واتی، مےٚ ما ترٛاونَے یور۔ مےٚ سُہ قبیٖل چھُ تَتہِ۔ وہاب صٲب کیٛاہ واتی ژےٚ؟ وہاب صٲب گوٚو مےٚ ماجہِ بٕڈبب۔ ماجہِ بٕڈبب۔ آ۔ تہٕ یہِ رسول، یہِ کیٛاہ واتی؟ رُستُم کھار ماسو۔ رُستُم کھار واتی ماسو۔ ماسو۔ اچھا۔ ہُہ واتہِ مال کھار ماستٕرِ بیٚنہِ۔ یہِ ہسا یہِ ہیوٚر۔ بیٚیہِ واتہِ ماسہِ درُے۔ لالہٕ کھار۔ لالہٕ کھار۔ اچھا۔ دپان ژےٚ چھی تٔمۍ سُنٛد توبرُک کیٛاہ تام آسہٕ شریٖف چھی ژےٚ ییٚمۍ سُنٛد۔ بہٕ ٲسٕس پکان دستگیٖر صٲبٕنۍ کِنۍ، ییٚلہِ عزیٖز بٹ مورُکھ۔ آ۔ پتہٕ ٲسٕس بہٕ پکان بیراکیو پیٚٹھۍ۔ ٹھیٖک۔ مےٚ آو مٔرِتھ 20 وُہٕرۍ ماسو۔ 20 وُہٕرۍ؟ 20 وُہٕرۍ۔ دوٚپنم، "ژٕ کیٛازِ پکان بیراکیو پیٚٹھۍ؟" بہٕ ووٚژھس، نا ماسا، مےٚ پھٕٹی دۄشوے کوٹھۍ، ییٚتہِ تام مورُکھ نفر۔ دوٚپُن، "ہسا کینٛہہ نَے پھٕٹی نہٕ کوٹھۍ، نیرِ ژٕ کھسہِ توٗرۍ۔ بیراکۍ درٛاو تٔتھۍ، یُس نی تہٕ سُہ۔" سُہ۔ تَتہِ چھے بابہٕ سٕنٛدِس آستانَس پٔتۍ کِنۍ مےٚ لوٗر تھٲومٕژ، مےٚ سۄ چھےٚ یِہوٚے آسہٕ شریٖف چھےٚ یِہوٚے۔ یِہوٚے چھُنا۔ یہِ چھا ییٚمِس وہاب صٲبُن اوسمُت؟ وہاب صٲبُن چھُ۔ یہِ چھُنَے ژےٚ وہاب صٲبَن دیُتمُت؟ توبرُک دیُتمُت تہِ تَتہِ۔ وہاب صٲب۔ ووت کھوٚتُس یورٕ۔ اچھا۔ تِم ترٛایَم بیراکۍ تٔتھۍ۔ ووٚنُم، یہِ آے ژےٚ خوابَس منٛز؟ نہ، یہِ ہاو مےٚ خوابَس منٛز ماسو۔ ماسو۔ پَتہٕ کھوٚتُس تور، تَتہِ ووٚنُم ماستٕرٮ۪ن باین، تِم گٔے، دوٚپُکھ، "تَتہِ چھُنہٕ کِہیٖنۍ، تِم چھُنہٕ ووٚنمُتُے ذرا تہِ۔" مےٚ، "تُہۍ نِیِو ٹۄنٛگُر، تُہۍ وٕچھِو"، گٔے تِم۔ تورٕ أنِکھ یہِ اَتھَس کٮ۪تھ، دوٚپ، "ہے، تٔمۍ ہے ہرن تہٕ ہٲرن نہ ووٚن اَسہِ زٕہٕنۍ۔" اچھا، وہاب صٲبَن اوس نَے تھوٚمُت ژےٚ یہِ، رُستُم کھارن۔ رُستُم کھارن، وہاب صٲبُن توبرُک۔ وہاب صٲب۔ تَلے یوہا یوکُن۔ وہاب صٲبٕنۍ نیٚچی دیُت نَے ژےٚ یہِ، ووٚن نَے یہِ چھُنَے وہاب صٲبَن تھوٚمُت۔ آ، دوٚپنم، مےٚ چھےٚ تھٲومٕژ تَتٮ۪تھ سۄ لوٗر۔ یہِ کۄس، یہِ چھےٚ وہاب صٲبٕنۍ لوٗر۔ یہِ چھےٚ وہاب صٲبٕنۍ۔ آ۔ آسہٕ شریٖف، اچھا۔ آ، یِہوٚے چھَس بہٕ وۄنۍ ڈَکھوان۔ اَمی پیٚٹھۍ چھَس بہٕ پَکان، مےٚ چھےٚ بیراکۍ ترٛاومٕژ۔ یۄس نَے میٚژِ تَل تھٲومٕژ سُہ ژوٗرِ وہاب صٲبَن۔ یۄس تھٲومٕژ مےٚ ماسٕے ژوٗرِ۔ ماسٕے ژوٗرِ۔ تٔمۍ أنۍ میٛانہِ خٲطرٕ کٔڑِتھ تُہٕنٛدیو شُرٮ۪و۔ اچھا۔ خوابَس منٛز آو مےٚ وَننہِ، مےٚ ووٚنُن خوابَس منٛز۔ آ، کیٛاہ ووٚننَے؟ دوٚپنم، "فلٲنۍ جایہِ چھےٚ لوٗر، سۄ کرنٲوزِ باین اَتھِ تہٕ تَمی پیٚٹھۍ پٔکۍزِ۔ ژےٚ چھے نہٕ بیراکۍ بکار کینٛہہ۔" کینٛہہ، ژٕ ہسا چھے یِہوٚے۔ آ، بیٚیہِ ٲسۍزیو اورٕ یِوان گژھان۔ بہٕ چھَس نا فی ؤری گژھان۔ ٹھیٖک۔ بہٕ چھَس نا گژھان فی ؤری۔ فی ؤری اور وہاب صٲبُن۔ وہاب صٲبُن بہٕ بنڈارَس۔ آ۔ ژےٚ چھی تَتہِ خٲطرٕ واتان صحیح، وہاب صٲبُن یزت چھی۔ مےٚ سۭتۍ ٲسۍ تن ٲٹھ نفر، 10 نفر۔ ژےٚ چھی کران وہاب صٲبٕنۍ نظر۔ مےٚ کران سُہ خٲطرٕ، بہٕ کیٛاہ وَنَے؟ مطلب وہاب صٲبٕنۍ نظر، ہے، یہِ چھِ وہاب صٲبٕنۍ رِشتہٕ دار۔ آ، دَپان، اَسہِ آیہِ پَنٕنۍ رِشتہٕ دار، اَسہِ آیہِ پَنٕنۍ رِشتہٕ دار۔ وہاب صٲبنیو مان چھکھ۔